السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ لبید بن عاصم، یہِ اوس کران جٲد، سحر اوس کران یہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ہاں، نبی کائنات صلی اللہ علیہ وسلمس تہِ آے سحر کرنہٕ۔ یتھ آز سماجس منٛز، یتھ معاشرس منٛز یِوان چھِ آز سحر کران، جٲد کران، بیٚکِس تکالیف دِوان، مگر نبی کائنات صلی اللہ علیہ وسلمس تہِ آیہِ اَمہِ آیہِ سحر کرنہٕ، یعنی کہِ جٲد آیہِ کرنہٕ۔ نبی کائنات صلی اللہ علیہ وسلمس نِش آو یہِ لبید بن عاصم اور ژاو حجرے مبارکس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش اور أمۍ ہیٚژ معٲفی۔ نبی کائنات صلی اللہ علیہ وسلم دِژ أمِس لبید بن عاصمس معٲفی، کیونکہ یہِ اوس سُہ لبید بن عاصم یُس سحر اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ نبی کائناتس چھُ معاف کرُن پسند۔ اگر کٲنٛسہِ تہِ معاف کرو، اور نبی کائنات صلی اللہ علیہ وسلمس سُہ اُمتی واریاہ پسند۔ لبید بن عاصم درٛاو نٮ۪بر، صحابہ کبارو روٚٹ یہِ، ووٚنُس، "کتہِ اوسُکھ؟" ووٚنُس، "مےٚ دِژ نبی کائنات صلی اللہ علیہ وسلمو معٲفی۔" اور نبی کائنات صلی اللہ علیہ وسلمس نِش ژاے صحابی، "یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ أمِس تہِ دِژوا تۄہہِ معٲفی؟" نبی کائنات صلی اللہ علیہ وسلمو فرموو یِمن صحابہ کبارن، پننٮ۪ن یارن، ووٚنُکھ، "او میانیو یارو، یُس میون اخلاق، یُس میٲنۍ معٲفی، یہِ چھَنہٕ تۄہے ییٚتِس کینٛہہ، بلکہِ یہِ چھِ تمامن کُل جہانس خٲطرٕ۔ میون اخلاق، میون وۄتھُن، میون بِہُن، یہِ چھُ تمامن خٲطرٕ۔ اور یُس میون معاف کرُن، یہِ چھَنہٕ بلکہِ تۄہے ییٚتِس نصیحت کینٛہہ، یہِ چھِ تمامن نصیحت۔ یُس کٲنٛسہِ معاف کرِ، یہِ چھُ مےٚ واریاہ پسند یہِ اُمتی۔" صحابہ تہِ ووٚن، اگر اَسہِ پسند آسہِ، اگر اَسہِ خۄش آسہِ تھاوناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اَسہِ تہِ پزِ پنٕنۍ یِم دُشمن چھِ اَسہِ تکلیف دِوان، اَسہِ تہِ پزِ تِمن معاف کرُن۔ بہرحال، اَسہِ توٚر یہِ ویڈیو کلپہِ سۭتۍ یہِ فکرِ، اَسہِ چھُ ہر کٲنٛسہِ معاف کرُن۔ اگر اَسہِ غلطی کُنہِ تہِ آیہِ دُشمن آسہِ، چاہے تعویٖذ کرِ، چاہے کینٛہہ تہِ سحر کرِ، کُنہِ تہِ آیہِ تکلیف دی، مگر اَسہِ چھُ معاف کرُن۔ مگر یتھ سماجس منٛز چھِ تمہِ آیِکۍ انسان، یِم اگر کانٛہہ معٲفی کٲنٛسہِ دِمو تہِ، پتہٕ چھِ بیٚیہِ کران تی ییٚمِس کرُن چھُ آسان۔ پتہٕ چھِ بیٚیہِ تی کران کرُن چھُ آسان۔ اکہِ لٹہِ معٲفی دِژ، دۄیہِ لٹہِ معٲفی، ترٛیٚیِمہِ لٹہِ معٲفی، پتہٕ چھِ بار بار أسۍ أمِس معٲفی دِوان۔ مگر تمہِ پتہٕ تہِ چھِنہٕ ہٹان یہِ پتھ کینٛہہ۔ مگر تِم شخص بوزن، تِم خواتیٖن بوزن، نبی کائنات صلی اللہ علیہ وسلم تہِ فرمو، ییٚمِس معاف یی کرنہٕ، مگر سُہ شخص تہِ بوزن، ییٚمِس معاف یی کرنہٕ، بار بار یی معاف کرنہٕ، سُہ چھُنہٕ نبی کائنات صلی اللہ علیہ وسلم سُنٛد اُمتی کینٛہہ، کیونکہ سُہ چھُ نبی کائنات سُنٛد کلمہٕ گو کینٛہہ، سُہ چھُنہٕ ایمان وول کینٛہہ، یُس پتہٕ بیٚیہِ بار بار یہِ حرکت کرِ، کیونکہ تٔمۍ سُنٛد ٹھِکانہٕ چھُ کتہِ؟ جہنمس اندر۔ اگر تُہۍ وٲقعی میانہِ بیٚنہِ یا میٲنۍ بٲے، بُزرگ، دوست، یِم یتھ منٛز چھِ شِکار، کٲنٛسہِ سحر کران، سختی انان، کٲنٛسہِ ہٮ۪تھ کانٛہہ ذٲتیات پالان، پتہٕ چھِس معٲفی دِوان سُہ شخص، کیونکہ معٲفی دِنۍ چھِ پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یہِ ترٲیِو، اگر تُہۍ اُمتی چھِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ، اگر تُہۍ بنٛدٕ چھِو ربِ کائنات سٕنٛدۍ، نبی کائنات صلی اللہ علیہ وسلم کرِ تِمن روزِ محشر دۄہ انکار، تُہۍ چھِو نہٕ میٲنۍ کینٛہہ، تُہۍ ٲسِو نہٕ میٲنۍ مانن وٲلۍ کینٛہہ، میٲنۍ کلام، میون یہِ مےٚ فرمو، تتھ پٮ۪ٹھ ٲسِو نہٕ تُہۍ پکان کینٛہہ، تُہۍ چھِو نہٕ میٲنۍ کینٛہہ۔ اور تِمن کرِ نہٕ شفاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، ربِ کائنات بچٲیِن اسہِ کٲنٛسہِ نہٕ ضد بغض کینٛہہ نہٕ، ربِ کائنات تھٲیِن اسہِ امن و امان۔ اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔